دوستو شکر خدا اس کو وارکار وتھے سومو مز تہ بون سومو مز کے سومس پتکن وتھے وارکار بون تہ اس لگ پکن وے پانڈو لڑن کن شاہو تہ آج تک کیا پانڈو کم کم ناچ تہ نغم چھ تہ کرم شاہو سورے تمو کیا کیا بنومت تہ بی کت کت خاطر تہ ون بہ تہ چیز اک عمر صاحب خاص چیز اک تہ سہ ہاو نہ سہ ون بہ ونکس پٹ سہ ہاو یمن تہ تھی چلو تیل سہ وچن ضروری اظہر صاحب نہ غلط کی اگر سہ کانس یمو مز وتھ نہ پنہ چند 20,000 روپے دوستو پنہ لک ایٹ دا سین برو کیا لگ رہا ہے ماشاء اللہ دوستو فائنلی وایت اس پانڈو لڑے مگر اس پہ پکن پیدل گوپال پور پہ یور تام باقی یہ گو سین پانڈو لڑن یہ پانڈو بنامت بڑ بڑ پلر یہ مجھے اتنا کی تم مورتی ہش دوستو یہ ہوں تھی وچت مطلب یہ مجھ مجھ تم ہم دن نقش نگاری بد ود فائنلی وات اس یوتان مگر قہر گو یہ اوسم تمہ دہ یت یہ ژڑو فائنلی آئی نقش نگاری تمہ وقت نقش نگاری خبر کوتاہ ٹائم بروٹ آس کن جائیں لیکھت کی ہسٹری وسٹری ہکی وچت مطلب یہ تمہ وقت تم ٲسۍ مٕتۍ دپان بوزنہٕ تل بوزنہٕ بہٕ ہیٚکہٕ نہٕ ؤنِتھ کینٛہہ بوزنہٕ تل یِم چھِ تِم یِم کنہِ ٲسۍ مٕتۍ تُلان اتھو سۭتۍ مطلب کھارِ منٛز چھِ ہوٚتھ ہیوٚر کنہِ مطلب تُہۍ وٕچھِو یہِ چھُ واریاہ تھوٚد اتھ ہیوٚر کِتھ کٔنۍ چھِ تِمو کنہِ کھارِ منٛز بوزنہٕ تل چھِ آمٕتۍ کہِ تِم ٲسۍ یہِ نکھس کھاران اتھ پٮ۪ٹھ تِم چھِ ٲسۍمٕتۍ ییٖتیاہ پاورفُل مطلب بنٲومٕتۍ خۄدا صٲبن اکھ قوما تیُتھ تہِ باقٕے یتھ چھِ نقشہٕ تل ٲسۍ مٕتۍ سٲرسٕے یِم خاص چیٖز چھُ کیٚنٛہہ تام ییٚمہِ سایڈٕ وعلیکُم ٹھیٖک اَصٕل پٲٹھۍ تھینک یوٗ سو مچ ٹھیٖک تِہنٛدۍ باتھ روٗم تو باسا مےٚ ژےٚ کیاہ لاجن لیٹرِن یتھ پٮ۪ٹھ چھِ ٲسۍ مٕتۍ تِم شاید بیٚہوان نہ ییٚتٮ۪ن چھِ ٲسمٕژ آسان کُرسی لگان سامراج چھُ اوسمُت ییٚمہِ سایڈٕ بیٚہوان بہرحال ووتُس بہٕ تَتھ خاص چیٖزَس نِش یَتھ تُہۍ مےٚ دَپیو 2,000 رۄپیہِ دِمہو اگر تُہۍ یِیِو وۄتھِ عُمر صٲبَس تہِ چھُس بہٕ یہِ چیلینج کَران اگرے مےٚ چھِ وۄتھِ رۄب سُنٛد قسم کَڑِ ییٚتھی پَلو ننٛگَے بیٚہمہٕ بہٕ پَرٕ اَتھ چھُ اَکھ چیٖز ییٚلہِ صحیح ژٕ پَرکھ نا اَتھ چھِ کٕم یور کَلہٕ آمٕتۍ نٮ۪برٕ پٮ۪ٹھ اَنٕکھ یِتھ کَلہٕ دَپان یُس یَتھ یہِ پَرِ نا یہِ وَتھِ پانَے تھوٚد یَتھ تَل چھِ دَپان کھَزان اَلہِ پَروَردِگارا اَسہِ چھُنہٕ نہ کھَزانٕے ضوٚرَتھ تہٕ نہ کٕنۍ ییٚتٮ۪ن چیٖزَن کُن ٲسۍ سَنان نہ پَرِ کانٛہہ باقٕے ہیٚکِو تُہۍ وٕچھِتھ مورتی وٕچھ زیو تُہۍ مورتی کیاہ چھِ آسمٕژ مورتی چھِ ٲسۍ مٕتۍ کران تِم ایٚکزرسایز یہِ ٲس تِمن جِم سینٹر أمِس نہ دوستو کٲفی زیادٕ مَزٕ آو اَسہِ ییٚتہِ مطلب ییٚتہِ چھُ الگٕے لُکا الگٕے چھُ ییٚتہِ ماشاء اللہ ماشاء اللہ کیاہ کٲم چھِ پَروَردِگارن بَنٲومٕتۍ یِم یِژھ کَنہِ چھِ ٲسۍ مٕتۍ تُلان اظہر صٲب وِلاگ کہِ چکر مےٚ کہی ٹھُک وُک نہ جاو دوستو فاینلی ووت دیُت اَسہِ ییٚتہِ ڈۄڈ گنٛٹہٕ کوٗتاہ ڈۄڈ گنٛٹہٕ تُہۍ وٕچھِو دَہ مِنٹ گٔے تھاوان دوستو تُہۍ وٕچھِو یِم کَپٲرۍ چھِ کھسان عُمر صٲبن کوٚر ٹارگیٹ دوٚپُن ہو کہِ ہُتھ ٹاپَس پٮ۪ٹھ کھسہٕ بہٕ تُہۍ وٕچھِو بہٕ کَتہِ چھُس دوستو آسمانَس پٮ۪ٹھ وٲتۍ یِم
تہٕ دوستو مےٚ آو بیاکھ نفر تھپھ کرنہِ دوستو تُہۍ وٕچھِو خۄدا سٕنٛز قۄدرت تُہۍ وٕچھِو ہیوٚر چھِ کَنہِ کھٔڑ اَسہِ ہسا ہیوٚر کُن ہٲیِو تُہۍ بہو بِلکُل حظ ہیوٚر چھِ کَنہِ کھٔڑ نہ چھِ آسان تَمہِ ساتہٕ کانٛہہ ٹیکنالجی ایویلیبٕل نہ چھِ آسان تَمہِ ساتہٕ کانٛہہ بِلڈوزر نہ چھِ آسان تَمہِ ساتہٕ کانٛہہ سِسٹم ییٚمہِ سۭتۍ یِم کھاد لاگہِ ییٚمہِ سۭتۍ یِم ہیوٚر کھارو یِم چھِ تَمہِ ساتہٕ آمٕتۍ کھادنہِ اَتھو سۭتۍ ایز پٔر یُس اَسہِ بوٗزمُت چھُ یہِ چھُ پانڈو چھُ ییٚتہِ کٔشیٖر منٛز یِم چھِ ییٚتہِ ٲسۍ مٕتۍ مطلب نقش نِگٲری اَندر کٔرِتھ مطلب بُتھ اَکہِ تہِ قٕسمٕکۍ بَنٲیِتھ ییٚمہِ سایڈٕ چھِ بیاکھ ییٚمہِ سایڈٕ چھِ پھُڑکان یِم چھِ پَتہٕ مطلب یِم چھِ مِٹاونہٕ آمٕتۍ مِٹاونہٕ آمٕتۍ یوٗتاہ وقت برونٛٹھ پوٚت تیوٗتاہ چھِنہٕ ڈیسٹرٛایبِنٛگ یِم چھِ تھوڑا مطلب مِٹیمٕتۍ روزن وول چھُ اَکُے ناو سُہ گوٚو اللہ تعالیٰ بِلکُل بِلکُل بیاکھ دروازٕ اوس یِمن یہِ یِکُن ٲسۍ یِم گژھان یورٕ وارِ پارِ منٛز ہِسٹری چھِ مےٚ پاے سٲرٕے دوستو بیٚیہِ ٲسۍ تِم ییٚتھۍ ہیٚرِ وَسان یُس چھُو تۄہہِ بٕتھِ وَسان یہِ کھۄڈ ہیوٗ یہِ چھُنہٕ کھۄڈ کینٛہہ یہِ چھُ سُیمِنٛگ پوٗل اوسمُت تِمن بوزنہٕ تَل چھُ آمُت دوستو یہِ آواز ٲسِو تۄہہِ باسان یہِ ہیٚکہِ نہٕ تیٖتِس کالَس ؤتھِتھ کینٛہہ ییٖتِس کالَس نہٕ اَتہِ تھَس یَتھ پَرنہٕ یی یَتھ پَرُن چھُ ضروٗری ییٚتہِ اوس نہ ییٚلہِ مطلب نہ یہِ چھُ اوسمُت اکھ چیٖز ییٚلہِ مطلب سُہ فِلِم آسہِ ژےٚ وٕچھمٕژ ییٚلہِ تِم اَژان چھِ نہ تِم نَیہِ نَیہِ نوشہِ پَتہٕ تراوان تَتھ ہۄتھ نوے کیاہ کیاہ یِمن ٲس نہٕ یِم ٲسۍ نہٕ زَنان کانٛہہ کَرنٕے یِمو چھُ یہِ أکسٕے چیٖزَس پٮ۪ٹھ ترومُت یِمو چھُ أکسٕے چیٖزَس پٮ۪ٹھ دوستو یاد ترٛومُت کیازِ یِمن لٔج وٕچھ یہِ تۭر بوزنہٕ تَل آیہِ یہِ چھُ ییٚتہِ ٲسۍ نہٕ تِتھ سٕرٕنٛگۍ یَپٲرۍ ٲس نہٕ تۭر یِوان پَتہٕ چھِ یِم ییٚتہِ ژٔلمٕتۍ محفِل ٲسۍ تہِ وَنان یہِ شِشتٕر چھُ ییٚمہِ کٲلۍ ہُنٛد تَمہِ کٲلۍ ہُنٛد نہ یا تَمی کٲلۍ ہُنٛد بَے خاص چیٖز یہِ کیاہ چھُ اَیان اَیان مُنتہا مُنتہا کوثریا دوستو یِہوے ٲسۍ أسۍ وۄنۍ یِم منٛز بۄن ییٚتہِ چھِ یَپٲرۍ ٲسۍ بیٚیہِ سایڈٕ کیٚنٛہہ تامَتھ یِم بَنایہِ اَسہِ اَتھی اَتھ بَنایہِ اَسہِ یِم واتان نَتہٕ چھَنہٕ یِم آسمَژ کیٚنٛہہ یہِ مےٚ چھُنہٕ تَران اَکھ چیٖز سَمٕجھ فضوٗل خرچہِ چھِ ٲسۍ مٕتۍ تِم تہِ جان کَران تَمہِ ٹایمہٕ یہِ دَرواز کَتھ کِتھ ییٚتٮ۪ن یہِ کَتھ کیُتھ اَتٮ۪ن دَرواز وٲر ٲس ؤلِو تُہۍ ٲسۍ وَنان جایہِ پیٚو اَسہِ اَکٮ۪ن سُہ دوٗن پَرٕ ؤلِو دِوُس نَکھ دوستو أسۍ وٕنکٮ۪ن یَتھ أکِس کُنجَس پٮ۪ٹھ بِہِتھ یہِ چھِ یَتھ لُکھ اَظہر صٲب کیاہ چھِ أسۍ وٕچھان کیاہ حظ یہِ بے فضوٗلی تِمو کوتاہ ییٚمہِ کوتاہ آسہِ کَمومُت یِمو چیٖزو کوتاہ آسہِ کَمومُت یُس وٕنکٮ۪ن ہِندُستان کِس چَندَس منٛز گژھان چھُ کَماوان چھُ سُہ یِمے چیٖز کٔشیٖر منٛز چھِ یِم چیٖز مَگر پونٛسہٕ چھِ اَمیُک رَٹان سون سرکار کیازِ یہِ گژھِ ییٚتھۍ لَگُن واتان تہِ تِمنٕے چھُ یُس زَن مطلب اگر ییٚمیُک پونٛسہٕ چھُ سُہ گژھِ ییٚتھۍ لَگُن بیٚیہِ واپَس سُہ یَتھ کَتہِ لَگہِ ژٕ ما چھُکھ بیٹھ کَل یَتھ کیاہ اگر یَتھ یِم کَنہِ کَرنہِ شو تہٕ مۄکلن أتھۍ سۭتۍ فاینٔلی پَکان وٲتۍ أسۍ أکِس یَتھ چیٖزَس نِش یہِ توٚر نہٕ اَسہِ سَمٕجھ کینٛہہ یہِ کیاہ چھُ یہِ چھُ اکھ چھُ یہِ یِمو بَنومُت اَسہِ آو وۄنۍ دٮ۪ماغَس منٛز کہِ یہِ چھُ اَکہِ ٹایپٕچ مطلب یِتھ کٲٹھۍ سُہ یِم تراوان چھِ پَتہٕ دۄد وۄد سُہ ہُتھ منٛز پَتہٕ چھُ سُہ یَپٲرۍ وَسان خبر یَتھ منٛز آسہِ ییٚتٮ۪ن کیٚنٛہہ موٗرتی ووٗرتی کیٚنٛہہ آسیٚس پَتہٕ چھُ یَپٲرۍ سُہ دۄد وۄد مطلب یِمن سُہ آسان یہِ چھُ یَتھ بٔنۍ کِنۍ بَنٲیِتھ تہِ کیٚنٛہہ تامَتھ نَقشہِ نِگٲری یہِ چھِ برابر کیٚنٛہہ تامَتھ دَنٛد ٹایپَس پٮ۪ٹھ بَنٲیِتھ کیٚنٛہہ تامَتھ عُمر صٲب دَپان تِم چھِ واریاہ بٔڑۍ اِنسان بِلکُل تِم آسن تِمن آسن زنٛگہٕ تہِ تیٚلہِ بَجہِ دود ییٚلہِ تِم پِشاب وِشاب مطلب یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ چھا ییٚلہِ تِم پِشاب کَرنہِ چھِ ٲسۍ مےٚ تِم چھِ ٲسۍ مےٚ اکھ زنٛگ تھاوان ہُتھ بیاکھ زنٛگ تھاوان ییٚتہِ ییٖتۍ نو آسن نہٕ چھِ سَنان ترٛٹھٕے تُہۍ کیاہ چھُو باسان یِمن مُتعلِق یِم چھِ یَتھ یِم لۄکچہِ کوٹھرِ ہِش بَنٲیِتھ تُہۍ وٕچھِو مطلب منٛزَس چھِ تھمب یورٕ چھِ مطلب یِم کوٹھرِ آسمٕژ بَنٲیِتھ یِم چھِ وۄنۍ تھوڑا وقتَس سۭتۍ سۭتۍ آمژٕ گَٹیمژٕ تہِ
ییٚمہِ سایڈٕ چھُ یہِ ٹیمپٕل اوسمُت یِمن ییٚمہِ سایڈٕ چھِ یِم گۄپھٕ بَنٲے بَنٲے کیاہ پَتہ تَمہِ ساتہٕ آسن یِم پٔتۍ کِنۍ تہِ ہُپٲرۍ تہِ بنٛد. اَسہِ کیاہ کوٚرُے لَگہِ یَتھ. یِم چھِ پِلر یَتھ سُہ یَتھ چھِ واریاہ لَٹہِ ڈیمیج نٮ۪برٕ پٮ۪ٹھ تہِ انگریز تہِ مطلب یور یہِ کَرنہِ چیک کہِ چھُ کیاہ دٔلیٖل کیاہ چھُ یہِ کیاہ چھُ. ہیٚلو تُہۍ روٗزِو بٔنِتھ یہِ کہِ ییٚمہِ مٔنٛزۍ چھُ وۄنۍ اَسہِ نیرُن. تُہۍ ؤنِو پانے واتہٕ ہا بہٕ. اَسہِ حظ چھُس بہٕ پَتلی کَمر یا تیری آے ہاے ہاے وٕچھ حظ یہِ چھی نہ ییٚمیُک دوستو ییٚمیُک وٕنۍ وٕچھو تُہۍ تہِ تُہۍ وٕچھو پَننہِ جایہِ تُہۍ کیاہ چھُو یہِ باسان. مےٚ باسیو یہِ مےٚ باسیو تی یہِ مےٚ ووٚنوُ. وۄنۍ ؤنِو تُہۍ تہِ پَنُن کَتھ تُہۍ کیاہ چھُو باسان چھُ یہِ. مگر یہِ چھُ بۄنہٕ یَتھ کَنہِ پٮ۪ٹھ پَتہٕ چھِ پٮ۪ٹھٕ یَتھ یہِ کٔنۍ. اوس اَتھ اَمہِ برونٛٹھ یہِ اوس بدل حالتَس منٛز وۄنۍ چھُ کیٚنٛہہ نوٚو اَتھ بَنومُت. یہِ چھُ اَتھ مطلب ہیٚرٕ چھُ یورٕ یَتھ یہِ وَسنُک ایریا تہٕ یورٕ چھُ سیٚودُے پَتہٕ ییٚمہِ دۄہ یِم اَسہِ سَلمان ہیٚرٕ یہِ چھُ یَتھ یورٕ. وۄنۍ چھُ یہِ پوٗرٕ خستہٕ حالتہ منٛز گوٚمُت. باقٕے ہیٚکِو تُہۍ وٕچھتھٕے. او اَظہرا وۄکھ لو پانٛڈوَن ہُنٛد سیٖٹِنۍ ٲسۍ یِم بَناوان یَتھ منٛز تھاوان اَظہرا گوٚو یہِ وۄنۍ کیٚنٛہہ. یہِ چھُ یَتھ وۄنۍ یہِ چھُ یَتھ منٛز اینٹری. یہِ چھِ یَتھ اینٹری دوستو. ییٚتہِ تہِ چھِ ٲسمٕتۍ اَمی ٹایپُک بَنٲے. وۄنۍ وٕچھِو تُہۍ ییٚتہِ پٮ۪ٹھ نظارٕ کیاہ چھُ. کِس نے بَنایے یہِ مُجسم. تَمہِ ساتہٕ اکھ چیٖز گوٚمُت تِمن مۄکلُن. تِمن چھُ پھیوٚمُت ییٚتہِ موبایلُک کَوَر. اسلام علیکُم. ٹھیٖک چھُ حظ. اظہر صٲبَن دوٚپ دوٚپُن بہٕ ترٛاو وۄٹھ. تُل وۄنۍ جلدی. 1 2 3 اَتھو. تہٕ دوستو أزکِس ویٖڈیوَس منٛز یہِ یوٚتُے تامَتھ اِجازت. آز وٕچھِو تُہۍ پانڈو لَڑٮ۪ن. یہِ چھُ اَکھ زَبردَس جاے. کُنہِ ساتہٕ تہِ باسہِ یور گژھِ یُن ییٚلہِ تہِ ٹایم آسہِ. ییٖژن جگہن پٮ۪ٹھ گژھِ یُن وٕچھُن گژھِ کیٛاہ نظارٕ چھُ. باقٕے اِنشاء اللہ بیٚیِس ویٖڈیوَس منٛز سَمکھو أسۍ توٚتام. دِ اِجازت. اللہ حافِظ. تَمہِ کھۄتہٕ تھاوو نوٚو چیٖز یِمَن.